اولادن ہن چھن پتہے یل ترٲوت پنن کوڑ یل ترٲوت پنن نیچو ساس مہینے زٕ ساس دِتس پتہے چھن صبح چھ انجکشن کرن پتہے چھن صبح چھ دوا ٹیبلٹ کھون پتہے چھن صبح چھ فری فائر گیم گندن کتھ پیٹھ موبائلس پیٹھ اور پتہ چھ سہ کیک دیوان رات کیتھ بج دیوان کیک مورنس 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 اکیل موج گژھن حسار تہ کمیو مور فری فائر اللہ آج بیاکھ مصیبت آن لائن کلاسز کچھ حاصل نہیں ہو رہا ہے مصیبت زدہ ہے یہ قوم آن لائن یمس بچی نہ اس موبائل دی مہو مجبور گو مول موبائل دینا خاطر کم از کم رٹھون پانس بروک کن موج بینس پانس بروک کن دون گھنٹن چھ کلاس دوائی گھنٹے پت نی ہس موبائل واپس صبح چھ وس دن دہی بج پتہ چھ راتس تہ تم سیت آسن پتہ شن سہ کت واتن پتہ شن سہ کت واتن کم از کم کرو انصاف پنس نفسس ست پن اولادن ست ولا تلکو بایدیکم الی التہلکہ پنو اتھو مہ ترو پن پان ہلاکتس اندر بیلنسڈ دین کرو حاصل.